ہے، چیزِ خود بخود چیزی نصیب۔ کانٛہہ چیٖز بَنہِ نہٕ پانَے، یوٚتام نہٕ تَتھ وۄستاد آسہِ۔ اَہَن حظ، پوٚز۔ لہذا یِمَن مجلِسَن ہٕنٛز کَتھ چھِ تِمنٕے، یِمَن یِم اَمیُک بازرٕکۍ آسَن۔ اَہَن حظ۔ اَتھ چھِ وَننٕے سماع، سماع چھُ بوزُن۔ سورہ شعراہَس منٛز تہِ آیت، یلقون السمع اکثرهم کاذبون۔ بوزان آسن، مگر تِم آسن، اکثر آسہِ تِہُنٛد دعویٰ اَپُز۔ توٚتام یوٚتام نہٕ تِم پۄختہٕ گژھن۔ یوٚتام نہٕ تِمن منٛز ذِکرٕ فِکرُک ماحول بنہِ، بوٗزتھا؟ تِم یہِ وَنن، تِم آسن صحیح کَتھ، صحیح شعر۔ اَکہِ دۄہ فرموو سرکارو صلی اللہ علیہ وسلم، ییٚتہِ چھُنہ کانٛہہ شعر بوزن وولا؟ شعرا اَسہِ تہِ بوزنایہِ ہے شعرا ہنا، ترمذی شریٖفَس منٛز چھُ۔ یِمو فرموو یورٕ واپس، اہن حظ، ژھانٛڈہون ژھانٛڈُکھ، تِکیٛازِ تَتہِ ٲسۍ واریاہ شٲعر، یِم زَن تعریٖف کران ٲسۍ، 125 شٲعر ٲسۍ۔ أمۍ ووٚن شعر، محبتٕکۍ سرفن ہیوٚت مےٚ دِلہِ جِگرس ژوٚپ۔ ہُمن آو وجد۔ ردایہِ مُبارک گوٚو یوٗت یَلہٕ، بوٗزتھا؟ سُہ سیٖنَے مُبارک آو یہِ اَتھِ۔ اور آئے فاروق اعظم، ادھر کیا چل رہا ہے؟ ادھر کیا لہو چل رہا ہے؟ فرمووُکھ، لہو مت بولو، وہ کون سا دوست ہے جو دوست کا نام لے کر جنبش میں نہ آئے؟ وہ کون سا دوست ہو جو دوست کا نام لے کر جنبش میں نہ آئے؟ لہذا یِتھَے پٲٹھۍ یِم مجلِس چھِ آسان الگٕے۔ ہاں؟ یِتھ پٲٹھۍ چھِنہٕ یِم، یِتھ پٲٹھۍ پننہِ زبٲنۍ منٛز بیٚیہِ کٲشِر شٲعر، اَتھ چھِ لگان این سخن از گوشِ دل شنو نہ کہ گوشِ گل۔ یِمن کتھن چھِ لگان دِلٕکۍ کن، نہ کہِ یِم ظٲہرٕکۍ کن۔ یِم چھِ سارنٕے۔ یِم چھِ سارنٕے۔ مگر محروم ہوش جز بے ہوش نیست۔ مشتری زبان را جز گوش نیست۔ زبٲنۍ ہُنٛد اشترا، زبٲنۍ ہُنٛد ہٮ۪نہٕ وول چھُ کَن۔ یہِ چھُ زبٲنۍ سۭتۍ وَنان، أسۍ چھِ کَنو بوزان۔ مشتری زبان را جز گوش نیست، مگر محروم این ہوش جز بے ہوش نیست۔ یہِ گژھِ پننیو ہوشو آسُن پیوٚمُت، پننیو خیالو آسُن پیوٚمُت۔ أمِس گژھِ یِہوٚے تخلیٖقی نظر، کٲشِر پٲٹھۍ قۄدرت کٮ۪ن اَتھن پٮ۪ٹھ نظر پیٚیہِ۔ تِم گٔے یِم روے۔ أکی کاریگرن بنوومُت مستوٗراتہِ ہُنٛد روے تہِ، أکی بنوومُت مردٕ سُنٛد روے۔ ہُمِس یِوان دٲر، ہُمِس نہٕ یِوان کِہیٖنۍ۔ یہِ ما چھِ یورٕچ کٲرۍگٔری؟ نہ۔ گوٚو تَوَے دَپان، وُچھُم ہر جایہِ سُہ یار، چھُنہٕ کانٛہہ ذرٕ تہِ خٲلی۔ سۄ چھَنہٕ کانٛہہ، وهو على كل شيء قدير۔ وهو على كل شيء قدير۔ گوٚو سۄ چھَنہٕ کانٛہہ ذرٕ یَتھ منٛز نہٕ سُہ بٔسِتھ چھُ۔ مگر وٕچھنٕچ کَتھ، سُہ فِکر گژھِ آسٕنۍ۔ گوٚو سۄ بناوٹ گژھِ آسٕنۍ أمِس بنٲومٕژ، اَدٕ بَنٮ۪س۔ ییٚلہِ نہٕ آسٮ۪س بنٲومٕژ، تیٚلہِ بَنٮ۪س نہٕ کینٛہہ۔ آ، تہٕ اللہ تعالیٰ پھٔلرٲوِن، دستگیٖر پھٔلرٲوِن۔ بیٚیہِ کٔرِن سلوٗک تِم وطن منٛز گامُت۔